بسم اللہ الرحمن الرحیم۔ آز چھِ 15 جُلائی، بُدوار چھُ آز۔ سٲنِس سکوٗلَس چھُ ناو UPS مُقام۔ سبجیکٹ چھِ اَسہِ آز کشمیٖری، کلاس سون چھُ 8th، ٲٹھمہِ ہُنٛد کلاس۔ اَسہِ چھِ لیسن، کِتابہِ ہٕنٛز ٲخری لیسن چھِ أسۍ پَران۔ اَتھ پٔرۍ اَسہِ اکھ زٕ سبق۔ پیج نمبر چھِ 112۔ أتھۍ منٛز چھِ اَسہِ 111س، 112س پٮ۪ٹھ بۄنہٕ کَنہِ پیراگراف یُس چھُ، یہِ چھُ اَسہِ پَرُن۔ پالیٖتھیٖنَس مُتعلِق پوٚر اَسہِ کہِ یہِ کوٗتاہ زہر آلوٗد چیٖز چھُ۔ نہ چھُ یہِ سڑان، نہ چھُ یہِ گلان، نہ چھُ یہِ دزان۔ اگر دزِ تہِ اَمیُک دُہ کوٗتاہ چھُ نۄقصان دہ۔ زٔمیٖنَس بنجر کران، جاناوارن اگر کُنہِ ساتہٕ اَتھ کھٮ۪ن، تِمن تہِ چھِنہٕ شرٛپان، تِم تہِ ہٮ۪کان مٔرِتھ۔ سانٮ۪ن ڈرینیج سسٹمن تھوٚپۍ انان، پتہٕ آب وِنہِ وِزِ سٔہلابٕچ شکل گژھان پتہٕ، ییٚلہِ ڈرینٕے بنٛد گژھن۔ آز پرو أسۍ أزکِس پیراگرافس منٛز سرکارن کم کامہِ کرے یہِ رُکاونہٕ خٲطرٕ، تَمہِ باوجوٗد کیازِ رُکیو نہٕ یہِ، اَتھ کیازِ لٔج نہٕ بین اَمہِ کِس استعمالس۔ أتھۍ مُتعلِق چھِ کِتابہِ وٲلۍ کینٛہہ کَتھٕ لیچھمٕژ، تِمَے پَرو أسۍ۔ تُہۍ کٔڑِو پَنٕنۍ کِتاب، پَتہٕ وٕچھِو پیج نمبر 112۔ بۄنہٕ کَنہِ چھِ اَتھ پیراگراف ژور سطرٕ، پَتہٕ چھِ بیٚکِس پیجَس پٮ۪ٹھ 113س پٮ۪ٹھ باقی ہَنا۔ 112س پٮ۪ٹھ یِم ژور سطرٕ بۄنہٕ کَنہِ چھِ، تِم پَرو أسۍ گۄڈٕ۔ اَسہِ پَزِ یوٗت پِلہِ تیوٗت چھُ لیکھِتھ اَتٮ۪تھ۔ اَسہِ پَزِ یوٗت پِلہِ تیوٗت پالیٖتھیٖن کِس استعمالس روٚٹ کرُن۔ چھِ کٲشِر پٲٹھۍ لیکھِتھ، أسۍ چھِ کٲشِر، أسۍ چھِ سمجھان یہِ کیٛاہ پَزِ اَسہِ کرُن، یعنی اَمیُک استعمال بنٛد کرُن۔ مگر یہِ مُہِم کِتھ کٔنۍ کرو شروٗع؟ حالانکہ جموں کشمیر سرکارن چھُ بایوڈیگریڈیبل ایکٹ 2007 عیسویس تحت 11 مئی 2009 عیسویس منٛز پالیٖتھیٖن لِفافہٕ تہٕ ٹھیلن پٮ۪ٹھ ٹھاپ لاگنُک اکھ قونوٗن تہِ پاس کوٚرمُت۔ یعنی اَمہِ خٲطرٕ چھُ اکھ قونوٗن بنیومُت، یتھ ناو چھُکھ تھوٚومُت بایوڈیگریڈیبل ایکٹ 2007۔ پتہٕ چھُ یہِ پاس گوٚمُت 11 مئی 2009س منٛز کہِ اَسہِ ہسا چھُ پالیٖتھیٖنس پٮ۪ٹھ ٹھاپ لوگمُت، قونوٗنی طور پابندی کٔرمٕژ۔ کینٛہہ سکواڈ تہِ چھِکھ بازرس منٛز یہِ کاپہِ رٹنہٕ باپتھ ترٲومٕتۍ۔ کاپہِ رٹنہٕ مطلب گوٚو یہِ بنٛد کرنہٕ باپتھ چھِ کینٛہہ ایجنسی تہِ سرکار کہِ طرفہٕ بازرن منٛز نژان۔ مگر تہِ کٔرِتھ تہِ چھُ اَمیُک استعمال دۄہ کھۄتہٕ دۄہ ہُرٲنی۔ اگر سرکارن قونوٗن تہِ کوٚر پاس، سکواڈ تہِ چھِ بازرن منٛز نژان، تو پتہٕ چھِ ونان کِتابہِ وولٕے اَمیُک استعمال ہسا چھُ دۄہ کھۄتہٕ دۄہ بڑان۔ خاندرن کھُندرن منٛز چھُ گۄڈٕ بتہٕ ترامٮ۪ن پٮ۪ٹھ ناٹہ ہن تُلنہٕ باپتھ موم جام ٹھیلہٕ ژھانڈان۔ سانٮ۪ن خاندرن منٛز چھُ گۄڈٕ سٲنۍ سالر کیٛاہ ژھانڈان؟ موم جامٕکۍ لِفافہٕ۔ چپنہِ، یہِ چھِ چپنہِ لیکھِتھ اَتٮ۪تھ، یِم أسۍ کھۄرن لاگان۔ چپنہِ، بوٗٹھ سنبھٲلِتھ تھاونہٕ مۄکھٕ گۄڈٕ موم جامنس تھپھ ژھٕنان۔ اگر کُنہِ جایہِ چپلہِ بوٗٹھ آسن تھاوٕنۍ، تیٚلہِ کیٛاہ چھِ أسۍ گۄڈٕ ژھانڈان؟ یِہوٚے لِفافہٕ۔ پالیٖتھیٖن یا موم جامٕچ آلوٗدگی ہُرراونس منٛز چھِنہٕ سٲنۍ دُکاندارے ییٖتۍ ذِمہٕ دار، بلکہِ أسۍ سٲری۔ أسۍ وَنو سٲنۍ دُکاندارے ییٖتۍ چھِ اَتھ منٛز مُلوث، تِمے چھِ یہِ کران، بلکہِ أسۍ سٲری چھِ اَمِکۍ ذِمہٕ دار۔ اَسہِ تہِ پَزِ پننہِ جایہِ ہر أکِس، چاہے أمیٖر چھِ، غریٖب چھِ، مرد چھِ، زنان چھِ، شہرُک چھُ یا گامُک چھُ، یِم تہِ مذہبُک چھُ، تِمن تمامن پزِ اَسہِ پننہِ جایہِ یہِ سونٛچُن کہِ أسۍ کِتھ پٲٹھۍ کرون، یعنی اگر بہٕ رُکیٛاوُس اَمہِ جایہِ، سمجھُن گژھِ بیٛاکھ طریٖقہٕ پانے۔ اگر أسۍ سٲری اَتھ مسلس پٮ۪ٹھ، یہِ چھُ مسلہٕ، مسلس پٮ۪ٹھ سنجیدگی سان سونٛچو، یعنی اصل پٲٹھۍ سونٛچو، اکھ گوٚو أسۍ چھِ سرسری نِوان، ادٕ کیٛاہ، أسۍ چھِ وَنان کٲشِر پٲٹھۍ، عٲرفا گُر تَریا آو، کینٛہہ تَرنا تہٕ کینٛہہ تَرِ نہٕ۔ بلکہِ اَسہِ چھِ سنجیٖدگی سان سونٛچُن کیٛاہ، تہٕ پَتہٕ چھِ تہٕ عہد کَرو زِ أسۍ کَرو اَمیُک خٲتمہٕ۔ پَتہٕ کَرو أسۍ مُصمم اِرادٕ، پَکہٕ اِرادٕ، وعدٕ کَرو کہِ أسۍ ہسا کَرو نہٕ اَمیُک استعمال کینٛہہ۔ سُہ ہیٚکہِ یِتھ کٔنۍ کُنہِ حدس تام مُمکِن سپدِتھ۔ مثلاً، تیٚلہِ کُس قدم چھُ تُلُن، سُہ چھُ أمۍ بۄن کَنہِ ووٚنمُت۔ گۄڈٕنیُک قدم، سودا سلف مٔلۍ ہٮ۪نہٕ باپتھ نِمو أسۍ گَری سٕتھرٕ کپرٕ یا کاغذ بیگ سۭتۍ۔ کیٛاہ کَرو؟ ییٚلہِ أسۍ دُکانَس پٮ۪ٹھ گژھو، أسۍ نِمو کپرُک یا کاغذُک بیگ گَری سۭتۍ، یُتھ بازرٕ دُکاندارَس أسۍ اورٕ پالیٖتھیٖن بیگ پُشراونہٕ برٛونٛہَے یورَے یہِ بیگ دِمو۔ دُکاندارَس آسہِ وۄنۍ اورٕ ہُہ بیگ دِنَے موم جامُک، أسۍ دِموس یورَے بیگ، اَسہِ حظ چھُ بیگ سۭتۍ۔ یہِ قدم ہٮ۪کو أسۍ تُلِتھ، ییٚلہِ أسۍ یہِ تُلو، أتی گژھِ اَتھ پٮ۪ٹھ پابنٛدی۔ باقٕے پَرو پَتہٕ۔